معزز و محترم آغا سید حسن صٲب، آغا سید احمد صٲب، آغا سید عبدالحسن صٲب و دیگر اراکین موسوی خاندان، معزز حضرات، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ أسۍ ییٚتٮ۪تھ سٲری جمع سپٕدمٕتۍ أکِس تَتھ شخصیتس خراج عقیدت ادا کرنہٕ خٲطرٕ، خراج تحسین ادا کرنہٕ خٲطرٕ، ییٚمۍ پنٕنۍ پوٗرٕ زندگی صرف کٔر دین اسلام کہِ خدمت خٲطرٕ۔ تعلیٖم، تربیت، وعظ، نصیحت، تصنیف، ہر کُنہِ عملہِ منٛز ٲس تِمن اللہ تعالیٰ ہن اکھ مہارت حٲصِل کٔرمٕژ۔ تہٕ بیٚیہِ خاص کر ییٚلہِ یِژھ مجلس منعقد گژھان چھِ، یہِ چھُ حقیٖقت کہِ یُس زاو تس چھُ مرُن۔ مگر بوٚڑ سوال چھُ کہِ ییٚلہِ انسان مرِ، ییٚمہِ دُنیا نیرِ، سُہ کِتھ کٔنۍ یِیہِ یاد کرنہٕ؟ آز چھِ أسۍ مرحوٗم آغا باقر صٲبنِس یادس منٛز ییٚتٮ۪تھ جمع، تہٕ أسۍ چھِ یاد کران تِہُنٛد سُہ کنٹریبیوشن، یُس تِمو علمی کنٹریبیوشن، دینی کنٹریبیوشن، تعلیٖمی کنٹریبیوشن یُس تِمو کوٚر، نہ صرف پننہِ جماعتہٕ خٲطرٕ بلکہِ پوٗرٕ جموں کشمیٖر کہِ خٲطرٕ۔ یِم ٲسۍ وۄنۍ تَمہِ صفٕکۍ ٲخری عٲلِم، یِم أسۍ وَنو کہِ یِمو زَن سُہ تعلیٖم، سُہ مشقت، سُہ محنت کٔر، اَمہِ پتہٕ دیٖنُک پیغام، حقُک پیغام واتنووُکھ لُکن تام۔ اگرچہِ مےٚ زیادٕ تعارُف اوس نہٕ تِمن سۭتۍ کینٛہہ، مگر اکابریٖنن ہٕنٛدۍ ذٔریعہٕ، بُزرگن ہٕنٛدۍ ذٔریعہٕ، یہِ کانٛہہ ڈٔکی چھِپی کتھ چھنہٕ کینٛہہ کہِ یُس اَسہِ بُنیٲدی تعلُق چھُ پانہٕ ؤنۍ خاندانِ موسویَس سۭتۍ، سُہ چھُ قال اللہ قال رسول اللہ صلی اللہ علیہ وسلم۔ یُس تۄہہِ تعلُق چھُ آغا صٲبس سۭتۍ یا میٖر واعظ خاندانس سۭتۍ، سُہ تعلُق تہِ کیٛاہ تعلُق چھُ؟ سُہ چھُ دیٖنُک تعلُق، سُہ چھُ ایٖمانُک تعلُق۔ یِم چھِ زٕ چیٖز یِم أسۍ ہمیشہِ ذہنس منٛز یاد تھاوو۔ اکھ گوٚو مفاد، بیٛاکھ گوٚو اعتقاد۔ مفاد انسان چھُ سُہ کہِ یُس اعتقادس ترجیح دی مفادس پٮ۪ٹھ۔ آز چھِ أسۍ وٕچھان پنٕنۍ حالات و واقعات کیٛاہ چھِ کٔشیٖرِ اندر۔ اس لیے یُس اَسہِ اعتقاد چھُ، یُس اَسہِ تعلق چھُ، یُس تعلق باللہ چھُ، یُس تعلق بالرسول چھُ، یُس دیٖنُک تعلق چھُ، یِہوٚے تعلق چھُ پوشوُن، یِہوٚے تعلق چھُ روزُن۔ یِہوٚے وجہ چھُ کہِ آز چھِ أسۍ وٕچھان کہِ ساسہٕ بٔدۍ لوٗکھ یِم یِوان چھِ تعزیت خٲطرٕ مرحوٗم آغہٕ صٲبٕنۍ، یِم زَن بیان کران چھِ تسٕنٛز خدمات، تسٕنٛز سیٖرت، تسُنٛد وۄتھُن، تسُنٛد بِہُن۔ یہِ کیٛازِ؟ تِکیٛازِ تِمو کٔر بے لوث خدمت۔ اتھ منٛز اوس نہٕ لالچ کانٛہہ، اتھ منٛز اوس نہٕ مفاد کانٛہہ، نہ ژھٲنٛڈٕن کُرسی، نہ اوس اقتدار ژھانٛڈان، نہ اوس کانٛہہ چیٖز ژھانٛڈان۔ اس لیے یِہوٚے تعلق چھُ، گژھِ آسُن تۄہہِ اَسہِ سارنٕے پانہٕ ؤنۍ، تِکیٛازِ بُنیٲدی رِشتہٕ یُس اَسہِ چھُ، سُہ چھُ قال اللہ قال رسول اللہ صلی اللہ، سُہ چھُ دیٖنُک رِشتہٕ، سُہ چھُ ایٖمانُک رِشتہٕ، سُہ چھُ قرآنُک رِشتہٕ۔ ایک ہوں مسلم حرم کی پاسبانی کے لیے، نیل کے ساحل سے لے کر تابہ خاک کاش۔ اس لیے آز چھُ اَسہِ وٕچھُن، موقعہٕ چھِ واریاہ کم میلان کتھ کرنُک، پانہٕ ؤنۍ سمنُک۔ حال چھُ یہِ کہِ سیاست گٔیے دوٗرٕچ کتھ، وۄنۍ چھِنہٕ دیٖنی معاملاتن پٮ۪ٹھ تہِ پانہٕ ؤنۍ مشورٕ کرنہٕ دِوان کینٛہہ، سمکھنَے چھِنہٕ دِوان۔ یہِ چھُنہٕ پتہٕے آسان صُبحس بہٕ چھُس وۄتھان، بہٕ چھُس یَلَے کِنہٕ بنٛد، جامع مسجد بنٛد، نماز بنٛد، واز بنٛد، تبلیغ بنٛد۔ کیٛاہ سا؟ کہِ ہے کتھٕے مہٕ کٔرِو، کتھٕے چھنہٕ کرٕنۍ، ژھۄپہٕ چھےٚ کرٕنۍ۔ اگر ژھۄپہٕ تہِ کرو، مگر ژھۄپہٕ کرنہٕ سۭتۍ ما گژھن حقیٖقت تبدیٖل کِنہٕ گژھن؟ حق چھُ حق، پوٚز چھُ پوٚز۔ ارباب اقتدار یِم چھِ، تِمن تام چھِ صحیح کتھ واتناوٕنۍ۔ یہِ چھُ میٲنۍ منصبی ذمہ دٲری، یہِ چھِ آغا صٲبٕنۍ منصبی ذمہ دٲری کہِ اَسہِ چھِ حق کتھ، پٔز کتھ اقتدار کٮ۪ن ایوانن تام واتناوٕنۍ۔ پتہٕ چاہے تِمن پسند ییٖتن یا مت ییٖتن۔ امہِ لحاظہٕ ٹٲٹھِس نبی سُنٛد حدیث تہِ اَسہِ برونٛٹھ کنہِ صلی اللہ علیہ وسلم فرمووُکھ، افضل الجہاد کلمۃ الحق عند السلطان الجابر، کہِ بہتریٖن جہاد کیٛاہ چھُ، بہتریٖن محنت تہٕ مشقت کیٛاہ چھِ، بہتریٖن لٲن کیٛاہ چھِ، سُہ چھُ یہِ کہِ حکمران وقتن برونٛٹھ کنہِ، یِم اگر ظٲلِم تہِ آسن، تِمن کٔر برونٛٹھ کنہِ پزٕچ کتھ، حقٕچ کتھ واتناو۔ عٲلِم گوٚو سُے، رہنما گوٚو سُے، یُس کتھ ونہِ برملا، تِکیازِ پوٚز چھُ پزان۔ أسۍ چھِ بار بار یہِ کتھ محسوٗس کران، أسۍ چھِ بار بار یہِ کتھ ونان کہِ نسا یُس وٕنکٮ۪ن سانہِ کٔشیٖرِ منٛز بحیثیت مسلمان، بحیثیت کلمہٕ گو، وٕنکٮ۪ن کوٗشِش یِوان کرنہٕ چھِ کہِ سون اسلٲمی تشخص، سون اسلٲمی شناخت، سٲنۍ کٲشِر شناخت کمزور کرنہٕ خٲطرٕ، یہِ چھُنہ لٲزمی کہِ اَسہِ چھُ اَتھ یورٕ کھڑا گژھُن؟ کِتھ کٔنۍ گژھو کھڑا؟ أسۍ گژھو کھڑا اتحاد تہٕ اتفاق کِس بُنیادس پٮ۪ٹھ۔ أسۍ چھِ سٲری پانہٕ ؤنۍ کُنی، کانٛہہ تفریق چھنہٕ کینٛہہ۔ کوٗشِش چھِ یِوان کرنہٕ اَسہِ منقسم کرنٕچ، اَسہِ تقسیٖم کرنٕچ۔ یہِ چھُ فلان، یہِ چھُ شیعہ، یہِ چھُ سُنی، یہِ چھُ بریلوی، یہِ چھُ اہل حدیث، یہِ چھُ ہُہ۔ أسۍ چھِ سٲری مسلمان، الحمدللہ۔ أسۍ چھِ سٲری خدایس، رسول خدایس صلی اللہ علیہ وسلم مانن وٲلۍ۔ یِہوٚے گوٚژھ سون جواب آسُن وٕنکٮ۪ن کہِ تُہۍ کٔرِو اَسہِ تقسیٖم در تقسیٖم کرنٕچ کوٗشِش، مگر انشاءاللہ أسۍ چھِ یورٕ متحد، أسۍ چھِ یورٕ متفق۔ اس لیے وٕنکٮ۪ن یِم کوٗشِشہٕ وٕنکٮ۪ن گژھان چھِ، وٕچھان چھِو تُہۍ کہِ وقف کہِ حوالہٕ أسۍ گٔے، بہٕ، آغہٕ صٲب، باقٕے علماء، اَسہِ ترٛوو تَتہِ پَنُن نقطۂ نظر تِمن برونٛٹھ کَنہِ۔ گۄڈٕنِچہِ لَٹہِ جموں کشمیر کِس تاریٖخس منٛز علماء ییٚتِکۍ گٔے پارلِمنٹس برونٛٹھ کَنہِ۔ تَتہِ ووٚن اَسہِ تِمن کہِ ہے، سٲنۍ کَتھ بوٗزِو، تُہۍ ہسا چھِو زیادتی کران، تُہۍ ہسا چھِو ناانصٲفی کران۔ مُسلمانن ہٕنٛدۍ حقوٗق، مُسلمانن ہٕنٛدۍ انسٹیٹیوشن، مُسلمانن ہٕنٛدۍ ادارٕ ہسا چھِ کمزور یِنٕچ کوٗشِش کران۔ سُہ اَسہِ دِژ تَتہِ راے، اَسہِ دِژ تجاویٖز، مگر بدقسمتی اکھ تجویٖز تہِ مٲنِکھ نہٕ سٲنۍ کینٛہہ۔ اَمہِ پتہٕ وٕچھِو تُہۍ کیٛاہ سپُد۔ یہِ بنیو لا۔ وۄنۍ گٔے مسلم پرسنل لا عدالتس منٛز، سپریم کورٹس منٛز۔ اوترٕ چھُ سپریم کورٹن عبوٗری اکھ فٲصلہٕ کوٚرمُت۔ اَسہِ کوٚر ساروی تتھ خیر مقدم۔ أسۍ چھِ توقع تھاوان کہِ حق تہٕ انصاف کِس بُنیادس پٮ۪ٹھ یُس یہِ ایکٹ چھُ، یہِ یی رد کرنہٕ، مُسلمانن یی پنٕنۍ ادارٕ پانہٕ پکناونُک پوٗرٕ اختیار دِنہٕ۔ أسۍ چھِنہٕ کُنہِ مذہبس منٛز مداخلت یژھان کینٛہہ، چاہے سٲنۍ ہیٚنٛدۍ برادری چھِ، چاہے سٲنۍ سِکھ برادری چھِ، چاہے سٲنۍ کرسچن برادری چھِ، تِمن چھِ پنٕنۍ معاملات، تِم پکنٲوِن پنٕنۍ معاملات پننہِ حسابہٕ۔ مگر یِم زن اسلٲمی معاملات چھِ، یِم زن وقفٕکۍ معاملات چھِ، دیٖنٕکۍ معاملات چھِ، یہِ چھُ معاملہٕ مُسلمانن ہُنٛد۔ اس لیے چھُ مُسلمانن یہِ اولین فرض۔ آ، اتھ منٛز ہیٚکہِ تجاویٖز یِتھ، اگر کینٛہہ اسہِ بہتری انٕنۍ چھِ وقف کِس پکنس اندر، وقف کِس ورکنگ اندر، سُہ کرو أسۍ پانہٕ ؤنۍ طے۔ یُس زن اسہِ فٲصلہٕ کوٚر، أسۍ گٔے تور، أسۍ سمکھے علمان، أسۍ کوٚر کتھ۔ اوترٕ تہِ اوس اسہِ اجلاس أتھۍ پٮ۪ٹھ بُلومُت کہِ أسۍ ہسا بیٚہمو پانہٕ ؤنۍ سٲری علماء، نہ صرف جموں کشمیرٕکۍ متحدہ مجلس علماء کِس پلیٹ فارمس تحت، بلکہِ اسہِ ٲس لداخ کٮ۪ن پننٮ۪ن عٲلمن تہِ دِژمٕژ دعوت، کرگِل کٮ۪ن تہِ، یِم زن اسہِ جوم بیلٹ چھُ، اسہِ یہِ پیٖر پنجال، تتِکۍ تہِ ٲسۍ علماء آمٕتۍ، مگر افسوس، اسہِ دِتُکھ نہٕ سمکھنَے۔ یہِ چھُ افسوسٕچ کتھ۔ أسۍ چھِ یہِ محسوٗس کران کہِ نہ سا جموں کشمیر اکھ مسلم اکثریت ریاست، مسلم اکثریت ریاست آسنہٕ کہِ حوالہٕ سون نقطۂ نظر بالکل نظر انداز کرُن، یہِ چھےٚ نا زیادتی؟ یہِ چھُنہ ظُلُم؟ اتھ خلاف چھُ اَسہِ بہرحال آواز تُلٕنۍ پُرامن پٲٹھۍ۔ پُرامن پٲٹھۍ چھِ أسۍ پنٕنۍ آواز تُلان۔ أسۍ چھِ ونان یِمن کہِ نسا ظُلُم مہٕ کٔرِو کینٛہہ، زیادتی مہٕ کٔرِو کینٛہہ۔ اس لیے تمہِ لحاظہٕ چھُ وٕنکیٚن اَسہِ سارنٕے ہٕنٛز یہِ ذمہٕ دٲری کہِ یِم زن اَسہِ علماؤ پتھ کُن وراثت ترٲو، یِمو کیٛاہ ترٛوو پتھ کُن؟ عٲلِم ما چھُ پتھ کُن ترٛاوان زٔمیٖن، جایداد، مکان؟ عٲلِم چھُ ترٛاوان پتھ کُن پانس پتہٕ کیٛاہ؟ پنُن علم، پنٕنۍ محنت، پنٕنۍ مشقت، ییٚمۍ سۄ دیٖنس پٮ۪ٹھ چھِ آسان کٔرمٕژ، ییٚمۍ سۄ سماجس پٮ۪ٹھ چھِ آسان کٔرمٕژ۔ تتھ محنتس چھِ اَسہِ رٲچھ کرٕنۍ، تتھ چھُ اَسہِ اِکوٹہٕ واتُن۔ اتھ چھُ بہتریٖن جواب یِہوٚے انشاءاللہ کہِ نہ، یِم چھِ درٛامٕتۍ اَسہِ تقسیٖم در تقسیٖم کرنہٕ۔ وۄنۍ چھِ ونان کہِ یِم یتھ جماعتس ہسا بناوو الگ بورڈ، ہُتھ جماعتس بناوو الگ بورڈ، یِم گٔے الگ، بوہرٕ گٔے الگ، شیعہ گٔے الگ، بریلوی گٔے الگ۔ یہِ چھُ منصوٗبہٕ یِہُنٛد۔ کیٛاہ؟ کہِ یِم کٔرِوکھ سا تقسیٖم در تقسیٖم، یِم کٔرِوکھ سا ڈِوایڈ۔ مگر انشاءاللہ بہٕ چھُس تۄہہِ یقیٖن دِوان کہِ یوٚتَتھ تام زَن تُہُنٛد سارنٕے ہُنٛد تعاوُن آسہِ، سپورٹ آسہِ، یِم زَن مُشترکہٕ کوٗشِش أسۍ وٕنکیٚن کران چھِ مُشکِل حالاتن منٛز تہِ، یِمن دِیِو تُہۍ سپورٹ، انشاءاللہ أسۍ گژھو کامیاب و کامران انشاءاللہ۔ تِکیازِ یہِ چھُ سٲنۍ وراثت۔ اتھ وراثتس چھِ اسہِ رٲچھ کرٕنۍ، اتھ اسلٲمی تشخصس چھِ اسہِ رٲچھ کرٕنۍ۔ اسہِ چھُ وٕنکیٚن سارنٕے مسلکی معاملاتو ہیوٚر وۄتھُن، تِکیازِ أسۍ چھِ وٕنکیٚن کمزور، چھِنہ؟ تُہۍ وٕچھِو جموں کشمیٖرٕکۍ حالات کیٛاہ روٗدۍ پٔتمیو 58 ؤریو پٮ۪ٹھ۔ کِتھ کٔنۍ آیہِ أسۍ سیٲسی طور تہِ کمزور کرنہٕ، اقتصٲدی طور تہِ کمزور کرنہٕ، تہٕ وۄنۍ چھِ کوٗشِش یِوان کہِ دیٖنی طور تہِ یہِ کرو أسۍ یِمن کمزور۔ مگر اَسہِ چھُ یورٕ "واعتصموا بحبل الله جميعا ولا تفرقوا"۔ أسۍ چھِ اسلام کِس نارس پٮ۪ٹھ، أسۍ چھِ وحدت کلمہٕ کِس نارس پٮ۪ٹھ، أسۍ چھِ پننِس اعتقاد کِس نارس پٮ۪ٹھ، یُس نعرٕ مرحوٗم خمینی صٲبن دیُت، اللہ تعالیٰ کٔرِن تِہنٛدۍ درجات بلند، کہِ "لا شرقیہ ولا غربیہ، اسلامیہ، اسلامیہ"۔ نعرۂ تکبیر! اللہ اکبر! نعرۂ رسالت! یا رسول اللہ! نعرۂ رسالت! یا رسول اللہ! لبیک یا رسول اللہ! لبیک یا حبیب اللہ! لبیک یا رسول اللہ! لبیک یا حبیب اللہ! لبیک یا رسول اللہ! شیعہ سنی! بھائی بھائی! شیعہ سنی! بھائی بھائی! اس لیے یِمن کوٗشِش، مےٚ چھُ پوٗرٕ یقیٖن انشاءاللہ کہِ یِمن سارنٕے کوٗشِشن، یُس زن أسۍ مُشترکہ کوٗشِش وٕنکیٚن أسۍ کران چھِ، اتھ دِیِو تُہۍ سٲری پنُن تعاوُن تہٕ سپورٹ انشاءاللہ۔ تِکیازِ یِہوٚے آسہِ بہتریٖن خراج مرحوٗم باقر صٲبس، تٔمۍ سٕنٛدِس روحس کہِ نہ، یۄس مےٚ وراثت پتھ کُن ترٲو، یۄس مےٚ کتھ پتھ کُن ترٲو، تتھ چھِ وٕنکیٚن سٲری سادان، تتھ چھِ وٕنکیٚن سٲری سپورٹ کران۔ اللہ تعالیٰ چھِ أسۍ دس پتہٕ دعا کہِ اللہ تبارک و تعالیٰ کٔرِن مرحوٗم سٕنٛدۍ درجات بلند، اعلیٰ علیینن منٛز کٔرِن تِمن جاے۔ تمام یِم زن سٲنۍ اکابریٖن ییٚمہِ عالمہٕ گٔے، اللہ تعالیٰ کٔرِن تِہنٛدۍ درجات بلند۔ تمام شہدائے جموں کشمیر، تمام شہدائے فلسطین، تمام یِم زن وٕنکیٚن یہِ رحمت ہٮ۪کھ گٔمٕتۍ چھِ، اکابریٖن، علماء، تمام، اللہ تعالیٰ کٔرِن سارنٕے ہٕنٛدۍ درجات بلند، واترٲوِن ثواب۔ الفاتحہ۔ اللہم۔